ناو کرُن۔ پتہ چھُ کۭژاہ کوٗشش چھِ، کۭتیاہ فٲصلہٕ چھِ پٮ۪وان کرٕنۍ پرٛٮ۪تھ دۄہ؟ کژِ لٹہِ چھُ مےٚ اتھ مُتعلق سوٗنٛچمُت تہٕ مےٚ چھُ یقیٖن زِ یہِ آسہِ ہتہِ لٹہِ۔ پٔزۍ پٲٹھۍ۔ بسترس پٮ۪ٹھ وۄتھُن چھُ اکھ چُناو۔ تُہۍ کیٛاہ کھیٚیِو تہِ چھُ بیٛاکھ چُناو۔ تُہۍ کِتھ پٲٹھۍ گُزٲرِو وقت تہِ چھِ چوائس۔ تُہُنٛد خیال تہِ چھُ اکھ چوائس۔ تہٕ بہٕ چھَس زانان زِ اتھ منٛز چھِ أسۍ زیادٕ وقت لاگان، کیٛازِ کہِ أسۍ چھِ سٲری سونٛچان، خٲر، زانان چھِو زِ یُس خیال آو، سُہ کِتھ پٲٹھۍ ہٮ۪کون أسۍ رُکٲوِتھ، مگر پزر چھُ یہِ، خیالُک ژار چھُ تۄہہِ تام، فٲصلہٕ چھُ تۄہہِ تام کرُن زِ تُہۍ کٕمن خیالاتن دِیِو یِنہٕ روزنہٕ تہٕ کٕمن دِیِو نیرنہٕ۔ لفظ چھُ تہِ اکھ بوٚڑ احاطہٕ۔ اسہِ چھُ احتیاط کرُن زِ أسۍ کیٛاہ بوٗل تہٕ چُناو چھُ گاٹہٕ جار سان کرُن۔ أسۍ کیٛاہ چھِ پونٛسس کران، سۄ چھِ اکھ چوائس۔ یوٚدوَے تُہۍ وٕنکیٚس بچٲیِو نہٕ، تیٚلہِ کر بچٲیِو بُجرس منٛز؟ تہٕ صحیح چوائس کرنُک وجہ چھُ یہِ زِ تتھ مُقدس کِتابہِ ہُنٛد گۄڈٕنیُک موضوع چھُ یِہوٚے، تِکیٛازِ یوٚدوَے تُہۍ زبر چوائس کٔرِو نہٕ، تیٚلہِ چھِو تُہۍ پچھتاوُن ہٮ۪وان۔ خٲر، یوٚدوَے تۄہہِ کانٛہہ صحیح چوائس چھُنہٕ ہیٚچھناوان، تہٕ تُہۍ چھِو تکلیٖف سان زندگی ہٕنٛدِس ٲخرس پٮ۪ٹھ پتھ کُن پھِرِتھ وٕچھان تہٕ فقط پچھتاوان چھِو تہٕ پچھتاو چھِو نظرِ گژھان۔ پٔزۍ پٲٹھۍ تۄہہِ؟ پٔزۍ پٲٹھۍ۔ 8 ؤری برونٛہہ گُزریو میون مول 86 وُہُر، حالانکہ مرنہٕ گونٛڈ پرٛوو تٔمۍ عیسیٰ، ییٚمہِ خٲطرٕ بہٕ سٮ۪ٹھاہ خۄش ٲسٕس، سٮ۪ٹھاہ خۄش ٲسٕس۔ بہٕ ہٮ۪کہٕ ایٖماندٲری سان ؤنِتھ زِ شاید ما آسہِ میٲنۍ مٲلۍ پتھ کُن پھِرِتھ پننہِ زندگی کُن وٕچھمُت تہٕ پچھتاو ورٲے ٲسٕس نہٕ کِہیٖنۍ اَتھِ گوٚمُت۔ 86 ؤری۔ 86 ؤری پتہٕ آیہِ شاید 10 شخص أمۍ سٕنٛدِس دفناونس پٮ۪ٹھ، تہٕ تِمن منٛز تہِ ٲسۍ زیادٕ میٲنۍ شُرۍ، یِمن میٲنۍ کِنۍ گٔے۔ افسوسٕچ کتھ چھِ، ییٚلہِ کٲنٛسہِ زندگی زوٗمٕژ آسہِ تہٕ کٲنٛسہِ آسہِ نہٕ تُہنٛز کٔمی ستاوان گژھنہٕ پتہٕ، کیٛازِ کہِ تٔمِس تہِ ٲس چوائسز، یِمو خٲطرٕ رشتہٕ بناوُن ضروٗری اوس نہٕ۔ لوٗکن خٲطرٕ اوس نہٕ خراب سۭتۍ ورتاو اوس مُشکِل، تٔمۍ سُنٛد سُہ اوس ضبط، کٕٹھ اوس کڑان تہٕ فوراً اوس فٲصلہٕ کران۔ سُہ اوس بدتمیٖزی کران، ییٚمہِ کِنۍ تس کُن قۭمتھ پیوٚو چُکاوُن تہٕ تٔمۍ سارنٕے کتھن تہِ اوس مُتبٲدِل۔ سُہ اوس پننیو جذباتو دٔسۍ زُوان۔ تسٕنٛز کۭتٮ۪ن جذباتن ٲسۍ تسٕنٛدۍ دُشمن حوصلہٕ دِوان، کیٛازِ کہِ تِہنٛزِ زندگی منٛز اوس نہٕ خۄداے۔ وۄنۍ مےٚ تہٕ تسٕنٛدٮ۪ن ٲخری 8 ؤرین سٮ۪ٹھاہ بدلاو وٕچھمُت تہٕ زانان چھَس، مےٚ کُن وٕچھِتھ اوس سُہ پچھتاوان زِ میون استحصال اوسُن کوٚرمُت۔ زانان چھَس، ماجہِ کُن وٕچھِتھ تہِ اوس پچھتاوان زِ چٮ۪تھ اوس یِوان، تس اوس مار دِوان۔ زانان چھَس، سُہ اوس میٲنِس بٲیِس مُتعلق سونٛچان، یُس نہٕ اَسہِ نظرِ دِنہِ اوس یِوان، کیٛازِ کہِ تسٕنٛز زندگی ٲس سٮ۪ٹھاہ غمگیٖن۔ زانان چھَس زِ تس آسہِ ہے تس سۭتۍ وقت نہ گُزارنُک تہِ پھیران۔ سُہ ہیٚچھنوو تٔمۍ غلط کتھٕ، تہٕ مےٚ چھُنہٕ باسان زِ تسٕنٛز زندگی وٕچھِتھ کیٛاہ مٔشراوٕ ہا بہٕ تسٕنٛدِ دۄکھُک احساس۔ تس نِش اوس نہٕ کِہیٖنۍ تہِ، فقط پچھتاوٕ۔ تۄہہِ منٛز سپدِ کٲنٛسہِ تہِ یہِ آسہِ ہے؟ تس نِش اوس نہٕ کِہیٖنۍ، صرف پچھتاوٕ۔ بہٕ چھَس زانان، یَتھ کانفرنس منٛز آیہِ واریاہ، یِم ٹی وی یَس پٮ۪ٹھ چھِ وٕچھان، تِم چھِ مسیحی، یِہنٛزِ زندگی منٛز عیسیٰ چھُ، وۄمید چھِ تہٕ دُعا چھِ۔ تِہنٛدۍ کِنۍ کٔرِو تُہۍ اکھ بہتر چوائس، تہٕ تَتہِ چھِ لَچھِ بٔدۍ مسیحی، یِمن زَن وٕچھ تہِ خراب چوائس چھِ۔ أسۍ چھِ پرٛٮ۪تھ دۄہ آزٲدی ہٕنٛز کَتھ کران، تہٕ عیسیٰ کِتھ پٲٹھۍ تہِ کرِ آزاد؟ تہٕ کۭتیاہ مسیحی گٔے آزاد؟ أسۍ چھِ پٔزۍ پٲٹھۍ بنٛدنو نِش آزاد، تہٕ أسۍ چھِ پٔزۍ پٲٹھۍ تس نِش آزاد۔ مگر تۄہہِ چھُو سمجھُن زِ آزٲدی چھِ اکھ ذِمہٕ دٲری، تہٕ اَوٕ کِنۍ چھِ أسۍ چوائس کرنہٕ خٲطرٕ آزاد، مگر سٲنۍ پسندیدٕ چوائس چھِ اکھ بیول، یُس زن وونہٕ یِوان چھُ تہٕ ووٚمُت، یُس ووٚمُت بیول چھُ سانہِ زندگی منٛز، پٔزۍ پٲٹھۍ سُہ چھُ ضروٗر فصل دِوان سانہِ زندگی منٛز، اصل فصل دِوان پٔزۍ پٲٹھۍ سانہِ زندگی منٛز۔ ییٚمہِ ہفتہٕ کِس چکرس پٮ۪ٹھ کرو أسۍ گاٹہٕ جارٕچ کتھ تہٕ بیوقوٗف آسنٕچ کۭژاہ بٔڑ بیوقوٗفی چھِ۔ تہٕ گاٹہٕ جار تھٲیِو یاد، تہٕ یوٚدوَے تُہۍ لیکھان چھِو، تہٕ یہِ تھٲیِو یاد لیکھِتھ، یوٚدوَے تُہۍ ریکارڈڈ میسیج مٔلۍ ہیٚیِو تہٕ تۄہہِ نِش روزِ۔ مےٚ چھُ بھروسہٕ زِ گاٹہٕ جار نہ، یہِ چھُنہٕ آمُت مُقدس کِتابہِ پٮ۪ٹھ سمجھاونہٕ، مگر یہِ چھِ گاٹہٕ جار خٲطرٕ میٲنۍ ایکسپلینیشن، تہٕ بہٕ چھَس یہِ صحیح مانان۔ زِ گرجار چھُ وُنہِ کرُن مانان، یُتھ زن برونٛہہ کُن مطمئن سپدو أسۍ ہمیشہٕ خٲطرٕ۔ أسۍ چھِ فٲصلہٕ کران۔ تِم چھِ لۄکٕٹی فٲصلہٕ آسان، یِم زن شاید چھِنہٕ زٔمیٖن نکھس پٮ۪ٹھ تُلِتھ تِم پٔزۍ پٲٹھۍ۔ أسۍ چھِ تِم فٲصلہٕ دۄہے کران، صُبحس تہٕ کالچن أسۍ کیٛاہ چھُ کھیوٚن، اَسہِ کٔژ چھِ منصوٗبہٕ پزن بناوٕنۍ۔ یُس تہِ شروٗع کوٚر، سُہ واتہِ اَسہِ اَنٛد۔ خٲلی وقتس منٛز کیٛاہ کرو أسۍ؟ آز کرو أسۍ ایٚگزرسایز کِنہٕ دوٚیمِس دۄہس پٮ۪ٹھ تھاونو؟ أسۍ دِمو معٲفی، ییٚمۍ أسۍ ناراض کٔرۍ، تس پٮ۪ٹھ کرو رحم۔ مگر تمہِ ساتہٕ چھِ زندگی پٔزۍ پٲٹھۍ بدلاون وٲلۍ فٲصلہٕ تہِ یِوان۔ تہٕ پٔزۍ پٲٹھۍ چھُ مےٚ بھروسہٕ زِ ییٚتہِ چھِ تِتھۍ لوٗکھ تہِ، یِمن زندگی ہُنٛد اہم فٲصلہٕ تہِ چھُ کرُن۔ پٔزۍ پٲٹھۍ چھُ آز تِمن اہم فٲصلہٕ کرُن زندگی ہُنٛد۔ بیٚیہِ تہِ لوٗکھ، یِم پٔزۍ پٲٹھۍ میون پروگرام چھِ وٕچھان، تِمن پیٚیہِ فٲصلہٕ کرُن۔ تُہۍ چھِو پننہِ زندگی نِش چھِوٕ ناخۄش، یہِ سپدان چھُ، تمہِ سۭتۍ چھِو تُہۍ مطمئن؟ خٲر، ساروی کھۄتہٕ زور خرٲبی کٔرِو تُہۍ زِ یہِ کران چھِو آمٕتۍ تہِ روٗزِو کران تہٕ الگ نتیٖجن ہُنٛد انتظار کٔرِو۔ اَسہِ منٛز یُس تہِ زندگی منٛز بدلاو چھُ یژھان، تَس چھِ پنٕنۍ کرتوٗت ٹھیٖک کرٕنۍ۔ جان خبر چھِ یہِ زِ تُہۍ ہیٚکِو واریاہن ؤرین تام غلط فٲصلہٕ کٔرِتھ، مگر شاید گۄڈٕنِکٮ۪ن 20 مِنٹن منٛز کیٛاہ چھُ سپدان غلط فٲصلہٕ کرنہٕ سۭتۍ، تہِ ونو بہٕ تۄہہِ۔ مگر کانٛہہ مہٕ سوٗنٛچِو پس ہٮ۪مت سپدِتھ یا غمگیٖن ٲسِتھ۔ واہ، تُہُنٛد کتھ بوٗزِتھ چھُ مےٚ باسان زِ بہٕ چھَس مُصیٖبتس منٛز۔ رٕژ شیٚچھ چھِ یہِ زِ تُہنٛزِ کرنُک پرٛٮ۪تھ صحیح فٲصلہٕ چھُ نتیٖجن ہمیشہٕ وُلٹاوان۔ پرٛٮ۪تھ غلط فٲصلہٕ یُس تۄہہِ کوٚرمُت آسہِ، یہِ چھُنہٕ پٔزۍ پٲٹھۍ زبر کتھ۔ تُہُنٛد پرٛٮ۪تھ کانٛہہ صحیح فٲصلہٕ پٔزۍ پٲٹھۍ چھُ تُہُنٛد صحیح فٲصلہٕ، تہٕ آز تُہُنٛد کوٚرمُت فٲصلہٕ تہِ کرِ تۄہہِ مدد۔ تُہٕنٛدۍ گۄڈٕنِچ کٔرمٕتۍ غلط فٲصلہٕ بناون خۄداے سٕنٛدِس لفظہٕ دٔسۍ تُہٕنٛدِس دٮ۪ماغس پٔزۍ پٲٹھۍ نوٚو، بناوِ تُہٕنٛدِس دٮ۪ماغس پٔزۍ پٲٹھۍ، خۄداے بناوِ تُہٕنٛدِس دٮ۪ماغس نوٚو۔ اَسہِ چھِ دُعا منٛجمٕژ لُکھ ٹھیٖک سپدن خٲطرٕ۔ آز چھِ واریاہ لُکو ہٕنٛز دُعا منٛجمٕژ زِ تِمو چھُ فٲصلہٕ کوٚرمُت عیسیٰ مسیح قبوٗل کرنُک۔ تہٕ أسۍ چھِ پرٛٮ۪تھ ساتہٕ روزان فٲصلہٕ کران۔ وۄنۍ وَنہٕ بہٕ ییٚمہِ تعلیٖم ہٕنٛدِس شروٗعس منٛز تہٕ یَس تۄہہِ تھٲوِو یَتھ کَتھِ یاد، تہٕ مےٚ تہِ پَزِ تہِ یہِ پٔزۍ پٲٹھۍ یاد تھاوٕنۍ۔ مےٚ چھُنہٕ باسان زِ وارٕ وارٕ فٲصلہٕ نہ کٔرِتھ پَزِ اَسہِ وۄمید تھاوٕنۍ جان سپدن۔ أسۍ چھِ تیز رفتار زمانس منٛز روزان تہٕ اَسہِ نِش چھِ واریاہ خبر واتان روزان۔ اَکہِ وقتہٕ چھِ سون ذہن بس فوراً فٲصلہٕ کران تہٕ کُنہِ کُنہِ ساتہٕ چھُ سُہ ٹھیٖک تہِ آسان، مگر کینٛہہ پزن اَسہِ لۄتہِ لۄتہِ کرٕنۍ۔ اَسہِ پزن برونٛہہ کُن سونٛچُن، پٔزۍ پٲٹھۍ پزِ سونٛچُن برونٛہہ کُن۔ آمیٖن۔ تہٕ آز کرنس بہٕ میٲنۍ غلطی یہِ پریشان، ییٚلہِ بہٕ تۄہہِ نِش ٲسٕس یِوان یتھ پٲغامس شیئر کرنہٕ خٲطرٕ، مگر گرِ پٮ۪ٹھ کوٚرنم فون تہٕ کیٛاہ تام ووٚننم، یُس زن بیٚیِس کٲنٛسہِ خٲطرٕ خراب اوس، تہٕ پرٛژھُن زِ کِتھ پٲٹھۍ کرو ٹھیٖک۔ تہٕ مےٚ محسوٗس کوٚر، مےٚ ووٚن زِ کیٛاہ کرو۔ تہٕ پتہٕ چھِو زانان، زن ژاو مےٚ زُو۔ زانان چھِو، مےٚ اوس نہٕ کٲنٛسہِ تہِ کینٛہہ وَنُن، مگر میلن وٲلِس گۄڈٕنِکِس شخصس اوس مےٚ وَنُن۔ تہٕ تَمہِ ساتہٕ پٔزۍ پٲٹھۍ زانان چھِو، لفظ کرِ تۄہہِ سۭتۍ کَتھ، تہٕ تَمہِ ساتہٕ آو سُہ لفظ، لول سۭتۍ کۭتٮ۪ن گۄناہن وُرُن چھُ ترٛاوان سُہ۔ خٲر، مےٚ زون فوراً زِ مےٚ پَزِ ژوٗرِ تھاوُن، اَسہِ اوس ٲس بنٛد تھاوُن۔ خٲر، کوٚرُم نہٕ تہِ، سہل چھُ، کیٛازِکہِ بہٕ کیٛاہ وَنہٕ ہا، یہِ خیال آو نہٕ مےٚ۔ مےٚ ووٚن تہٕ بس، کیٛاہ میوٗل مےٚ؟ صرف پچھتاو۔ پچھتاو۔ اَوَے کِنۍ پیوٚو مےٚ ژورِ لٹہِ پچھتاوُن، ییٚلہِ زن اَکہِ لٹہِ تہِ کٲفی اوس۔ مگر زانان چھِو، اَسہِ چھُ باسان زِ یوٚدوَے أسۍ کَژِ لٹہِ پچھتاوو، مگر ٲسٕس تیار ییٚتہِ شوقہٕ سان یِنہٕ خٲطرٕ، یہِ وننہٕ خٲطرٕ زِ صحیح چویِس کِتھ پٲٹھۍ کرو۔ خاص کر پننٮ۪ن لفظن ہٕنٛز، اما پوٚز سونٛچان چھَس زِ اکھ بہتریٖن مثال گژھِ بنٕنۍ پٔزۍ پٲٹھۍ آز خۄدایَس برونٛہہ کنہِ مٲلۍ تکلیفس سۭتۍ سۭتۍ۔ أسۍ پننہِ زندگی ہُنٛد زیادٕ تر وقت یِتھ پٲٹھۍ کران تہٕ کینٛژس کالس نیٖرِتھ چھِنہٕ یہِ سونٛچان زِ أسۍ واتناوون ذاتِ پاکس تکلیف یا تیُتھ بیول وَوو، ییٚمیُک نتیٖجہٕ خراب نیرن وول چھُ۔ پننہِ زندگی منٛز چھِ أسۍ زٕ نفس، یِم زن سیٖریز ہٕنٛدۍ بُنیاد بنان۔ زانان چھِو، تہٕ بہٕ چھَس اکھ وۄستاد مُقدس کِتاب پرناون واجیٚنۍ۔ اَوٕ کِنۍ چھَس بہٕ پرناوان کُنہِ أکِس کتھِ سۭتۍ چِپکِتھ روزان تہٕ سٮ۪ٹھاہ طریٖقو چھَس ونان۔ تہٕ اکھ کتھ چھِ سۄ کہِ تُہۍ نیٖرِو ییٚتہِ، تُہۍ ییٚتہِ اَکہِ لیولہِ خٲطرٕ چھِو یا ژورو خٲطرٕ، خاص کر ییٚلہِ تُہۍ ییٚتہِ ژۄنوٕنی خٲطرٕ ٲسِو تہٕ ییٚلہِ تُہۍ ییٚتہِ نیٖرِو تہٕ تُہۍ ٲسِو سٮ۪ٹھاہ سونٛچس پیمٕتۍ زِ تۄہہِ چھُو پننٮ۪ن فٲصلن پٮ۪ٹھ سونٛچُن ضروٗرت۔ پٔزۍ پٲٹھۍ، ییٚمہِ ہفتہٕ کِس ٲخرس پٮ۪ٹھ چھُ تۄہہِ ہیٚچھُن پننہِ خٲطرٕ فٲصلہٕ کرُن تہٕ دوٚیمٮ۪ن نہٕ دیُن سون فٲصلہٕ کرُن، تہٕ یہِ روزِ جان تۄہہِ سارنٕے خٲطرٕ، تِہنٛدِ خٲطرٕ یِم یِمن منظوٗری ہُنٛد عادت چھُ۔ تہٕ یِہُنٛد مسلہٕ لوٗکن خۄشامد کرُن چھُ۔ تُہۍ چھِو نہٕ خۄش، کیازِکہِ تُہۍ چھِو دوٚیمٮ۪ن خۄش کرنہٕ خٲطرٕ لٔگۍمٕتۍ تہٕ تِمو فٲصلہٕ کوٚرمُت زِ تِم گژھن نہٕ خۄش۔ پٔزۍ پٲٹھۍ مُقدس کِتاب 3:19 مُطٲبِق، بہٕ چھَس نٔوِس آکاشس نبس بُترس دۄشوٕنی تۄہہِ برونٛہہ کنہِ بناوان زِ مےٚ چھِ زندگی تہٕ موت تۄہہِ برونٛہہ کنہِ تھٲومٕژ۔ وۄنۍ سوٗنٛچِو ہنا یتھ مُتعلق۔ أسۍ بوزو یہِ لفظ، مگر اتھ مُتعلق تہِ سوٗنٛچِو۔ مےٚ چھِ زندگی تہٕ موتس دۄیہِ خٲر بد دُعا، تہٕ تۄہہِ چھِو کُنہِ تھٲومٕتۍ تہٕ تۄہہِ ژارُن زندگی یٲژ۔ زِ یِہوٚے چھُ تُہٕنٛز چویِس کرٕنۍ تہٕ اثر پٲدٕ گژھان تہٕ سٲنۍ پوٗنۍ پٮ۪ٹھ، یِم سانہِ پتہٕ چھِ یِوان تہٕ أنٛدۍ پٔکۍ چٲنۍ پیٖرٮ۪ن پٮ۪ٹھ تہِ چھُ پٮ۪وان۔ بہٕ چھَس کُنہِ ساتہٕ وَنُن یژھان زِ زَن چھُ خۄداے سٮ۪ٹھاہ سوالن ہٕنٛدۍ امتحان ہیوٚتمُت تہٕ زَن چھُ امتحانن ہٕنٛدۍ برٛونٛہہ جواب تہِ ووٚنمُت۔ بہٕ تھاو برٛونٛہہ کنہِ اے زندگی بی موت۔ جواب چھُ زندگی، حالانکہ عیسیٰ موٗد۔ سُہ موٗد اَسہِ زبر زندگی دِنہٕ خٲطرٕ، یہِ چھَنہٕ کانٛہہ گارنٹی۔ مےٚ چھَنہٕ یہِ فِکر زِ شہر پٮ۪ٹھ کیٛاہ چھِ پیشن گویی کرن وٲلۍ آمٕتۍ تہٕ تُہنٛز پیشن گویی کرن تِم۔ ییٚلہِ تہِ کانٛہہ پیشن گویی چھُ کران تہٕ تُہۍ چھِو سونٛچان زِ تِمن چھُ یہِ خۄداے ونان، تِم چھِ اندازن ونان، حقیٖقتن نہٕ، کیٛازِکہِ اَسہِ چھُ خۄداے مددگار۔ تہٕ پرٛٮ۪تھ ساتہٕ ییٚلہِ أسۍ ہیلپ تُلِتھ لفظ چھِ پران، تتہِ میلہِ اَسہِ کانٛہہ بیول یُس اَسہِ وَوُن آسہِ، چاہے سُہ کینٛہہ تہِ ٲسۍتن۔ تمہِ کِتابہِ ہٕنٛز سٲرٕے کتھ نیرن نہٕ سانہِ مرضی مُطٲبِق، نیرِ نہٕ کینٛہہ، چویسز یِن نہٕ ہمیشہِ۔ پٔزۍ پٲٹھۍ یِن چویسز ہمیشہِ۔ مےٚ چھُ یہِ سۄ زنان وارٕ پٲٹھۍ یاد، یۄس میانہِ یتھ کانفرنس منٛز ٲس، یَس استحصال اوس سپُدمُت تہٕ تمیُک اثر اوس تسٕنٛز شخصیت پٮ۪ٹھ تہِ نظرِ گژھان۔ سۄ ٲس ؤری واد پٮ۪ٹھ پٲغام بوزان گژھان تہٕ تٔمۍ ووٚن، بہٕ بیٖٹھٕس جان پہچان وٲلِس برٛونٛہہ کنہِ، کیٛازِکہِ تتٮ۪تھ زَن ٲسۍ لوٗکھ کھٮ۪ن کھٮ۪ن تر بہتر۔ تہٕ تٔمۍ ووٚن، دلچسپ کتھ چھِ یہِ زِ خۄدایَن بیٚہنٲونَس بہٕ تِمن لوٗکن سۭتۍ، یِمن زَن میون ہیوٗ گُدرومُت اوس۔ تہٕ مےٚ بوٗز تسٕنٛز کتھ۔ خٲر، زانان چھِو، خۄداے ہوو مےٚ تہِ کرنہٕ خٲطرٕ ووٚنُن، تہٕ امہِ کِنۍ میوٗل مےٚ تمیُک نتیٖجہٕ۔ تِمن سارنٕے ہُنٛد نتیٖجہٕ ٲس زان، تہٕ تٔمۍ ووٚن، ییٚمہِ ہفتہٕ زن مےٚ پنُن مسلہٕ۔ پٔزۍ پٲٹھۍ زون مےٚ، چلو، از میوٗل کٲنٛسہِ ییٚتہِ کینٛہہ۔ تٔمۍ ووٚن، مےٚ آو سمجھ پنُن مسلہٕ۔ پٔزۍ پٲٹھۍ آو تٔمِس پنُن مسلہٕ سمجھ۔ خۄدایَن یہِ تِمن کرنہٕ خٲطرٕ ووٚنمُت اوس، تہِ ووٚن تِمو مےٚ تہِ تِمن، مےٚ منٛز چھِ یِژٕے فرق زِ تِمو کوٚر تہٕ مگر مےٚ کوٚر نہٕ تہِ کینٛہہ۔ شاید پزِ اَسہِ ٹھٔہرُن تتھ مُتعلق سونٛچُن۔ رومیو 5:19۔ کیازِکہِ یِتھ پٲٹھۍ اِنسان بنے تٔمۍ سُنٛد حُکم نہٕ ماننہٕ سۭتۍ بنے واریاہ گۄناہ گار، تہٕ تِتھے خۄداے سُنٛد حُکم ماننہٕ سۭتۍ ووت واریاہن فاض۔ وۄنۍ پرو یہِ ہنا الگ طریٖقہٕ۔ کیازِکہِ أکِس اِنسان سٕنٛز غلطی تہٕ غلط چویِس کِنۍ بنے واریاہ گۄناہ گار، مگر أکِس اِنسان سٕنٛدِ صحیح چُناو کِنۍ واریاہ ووت فاض تہٕ صحیح تعلقات کٔرِن قٲیِم۔ زانان چھِو، یوٚدوَے تُہۍ سٮ۪ٹھاہ کالہٕ پٮ۪ٹھ خۄداے سٕنٛز خدمت ٲسِو کران، تہٕ یہِ چھُ سپدُن زِ بیٚیہِ کٲنٛسہِ تہِ آسہِ عیسیٰ تسلیٖم کوٚرمُت، کیٛازِکہِ یہِ چھُ لفظ۔ تُہۍ ؤنِو، یۄس زندگی تِمو وُچھ، یا ؤنِو تِمن چرچِن خٲطرٕ، یا ٲسِو تُہۍ تِمن میٲنِس یا دوٚیمِس کٲنٛسہِ ہٕنٛدِس پروگرامس مُتعلق ووٚنمُت، ییٚمہِ سۭتۍ تۄہہِ راحت آسہِ میلان تہٕ تِمن میوٗل عیسیٰ ہس تسلیٖم کرنُک موقعہٕ۔ پٔزۍ پٲٹھۍ میوٗلُکھ موقعہٕ عیسیٰ ہس تسلیٖم کرنُک۔ خٲر، یوٚدوَے تۄہہِ آسیو نہٕ عیسیٰ ہس خدمت کرنٕچ چوائس کٔرمٕژ، تیٚلہِ ہیٚکِو نہٕ تُہۍ تِمن پٮ۪ٹھ مثبت طریٖقہٕ اثر انداز سپدِتھ۔ میانٮ۪ن بُڈببن کٔر غلط چوائس، ییٚمیُک اثر میٲنِس مٲلِس پٮ۪ٹھ پیوٚو تہٕ تٔمۍ سٕنٛز پیٚیہِ مےٚ فرق۔ خۄداے سُنٛد شُکُر، 20 ؤرِیو پتہٕ سپدے خۄدایَس سۭتۍ تعلُقات وُسوار۔ تَمہِ برٛونٛہہ زِ ٲسٕس بہٕ عیسیٰ مانان، مگر تیٚلہِ ٲسٕس بہٕ فقط گِرجہِ گَر یوت گژھان تہٕ بہٕ ٲسٕس بس بوزان تہٕ کران ٲسٕس نہٕ سورُے کوٚر۔ نہ مےٚ کوٚر غلط کینٛہہ، کینٛہہ کوٚر مےٚ صحیح تہِ، مگر بہٕ وننٕچ کوٗشش چھَس کران تہِ چھُم نہٕ سمجھ یِوان زِ أسۍ چھِ پرٛٮ۪تھ کانٛہہ فٲصلہٕ بیٚکِل پٲٹھۍ ونان تہٕ سٲری فٲصلہٕ خۄداے سٕنٛدۍ آسنہٕ سٲنِس حقس منٛز، کیٛازِکہِ خۄداے سٕنٛدِس وننس مُطٲبِق کرو أسۍ فٲصلہٕ۔ خۄداے چھُ تۄہہِ کرنہٕ خٲطرٕ ونان، ییٚمہِ سۭتۍ تۄہہِ ہمیشہِ فٲض واتِوٕ۔ سُہ چھُ تۄہہِ ہمیشہِ تی ونان، ییٚمہِ سۭتۍ تۄہہِ ہمیشہِ فٲض واتہِ۔ وۄنۍ وٕچھِو تُہۍ اتھ کُن۔ تہٕ تۄہہِ منٛز چھِنہٕ کینٛژن تہِ وٮ۪ژھ، یہِ زن مُشکِل مسلن خٲطرٕ خۄداے سٕنٛدِ خٲطرٕ کران چھُ۔ سُہ چھُ آسان تۄہہِ کٲنٛسہِ پٮ۪ٹھ رحم کرنہٕ خٲطرٕ ونان، یُس زن سٮ۪ٹھاہ معموٗلی چھُ آسان زِ تُہنٛدۍ یِم شخص چھِنہٕ صحیح۔ مگر وٕچھِو، یہِ زن خۄدایَن کرنہٕ خٲطرٕ ووٚن تہٕ کوٚروٕ تۄہہِ۔ تُہۍ بٔنِو بہتر انسان، یوٚدوَے دِلس منٛز کرٛیچھر تھٲیِو تہٕ تیٚلہِ ہٹاوِ خۄداے پانس برٛونٛہہ کنہِ تۄہہِ۔ تسٕنٛدِ ظہوٗرُک لطف نِش روٗزِو محروٗم۔ تَمہِ سۭتۍ واتہِ ذاتِ پاکس تکلیٖف تہٕ تۄہہِ تہِ واتہِ تکلیٖف، کیٛازِکہِ یُس ذاتِ پاک تۄہہِ منٛز چھُ، سُہ چھُ تکلیٖفس منٛز۔ یِتھ پٲٹھۍ بڑن مُشکِلات، نامُمکِن میت ٲسۍتن، پننٮ۪ن دُعاہن ہُنٛد جذبات ٲسۍتن، کیٛازِکہِ مُقدس کِتابہِ منٛز چھُ لیٖکھِتھ، یوٚدوَے تُہۍ دوٚیمٮ۪ن معٲفی دِیِو نہٕ تہٕ بہٕ تہِ بخشو نہٕ تۄہہِ کینٛہہ، مگر نٮ۪صٕف دُنیا چھُ پاگل تہٕ یہِ چھُنہٕ چرچ نٮ۪برٕے یوت، سٮ۪ٹھاہ مسیحی چھِ ناراض تہِ، کرٛیچھر سۭتۍ تہِ بٔرِتھ، یِمن سۭتۍ چرچ گژھان چھِ، تِہِنٛدۍ چھِ گوٚژھ تہٕ یہِ چھِ چوائس۔ مگر مےٚ باسیو، وٕچھِو، اَوٕ کِنۍ چھُ خۄداے تہِ واریاہ چوائسز دِوان۔ چوائس چھُ وَنان، احساس دٔسۍ پَکُن چھُنہٕ میٛانہِ خٲطرٕ ضروٗری۔ تہٕ چوائس چھِ وَنان زِ مےٚ چھُنہٕ پننہِ سونٛچہِ پَکُن۔ تہٕ چوائس چھِ وَنان، مےٚ چھُنہٕ تُہنٛدِ سونٛچہِ کِنۍ پَکُن۔ یہِ گوٚو زبر سٮ۪ٹھاہ۔ میٛانہِ رایہِ چھِ تۄہہِ منٛز کینٛژن کینٛہہ فٲصلہٕ کرٕنۍ۔ سونٛچان چھَس، تۄہہِ منٛز چھِ کینٛژن فٲصلہٕ کرٕنۍ، یِم زن سانٮ۪ن فٲصلن ہٕنٛدۍ نتیٖجن پھیٖرِتھ گژھن، یِم زن تۄہہِ گۄڈَے کٔرمٕتۍ آسن، تہٕ اکھ بہتریٖن، پٔزۍ پٲٹھۍ آسہِ بہتریٖن۔ تہٕ اکھ بہتریٖن آمیٖن ونُن گژھِ تس کٲنٛسہِ مُشکِل۔ میانٮ۪ن کرتوٗتن پٮ۪ٹھ افسوٗس کٔرِتھ ہٮ۪کہٕ نہٕ بہٕ کینٛہہ تہِ وُلٹٲوِتھ۔ کیٛاہ تۄہہِ سوٗنٛچوٕ کینٛہہ وننہٕ پتہٕ تہِ، کاش، اَسہِ آسہِ ہے نہٕ ووٚنمُت یا کوٚر یتھ مُتعلق سوٗنٛچمُت اوس نہٕ؟ اکھ تازٕ مثال چھِ، کیٛاہ تۄہہِ چھُو یوٚژھمُت زِ موقعہٕ میٖلِتھ ونہٕ ہا کٲنٛسہِ کینٛہہ، مگر ہیوٚکُو نہٕ ؤنِتھ، کاش، وقتس پٮ۪ٹھ آسہو نہٕ پونٛسہٕ بچٲومٕتۍ تۄہہِ؟ پتہٕ مےٚ گاڑِ ہٕنٛدۍ پونٛسہٕ ٲسۍ ہاوناونہٕ وتہِ پٮ۪ٹھ بٔرمٕتۍ تہٕ ییٖتیٛاہ رقم پیٚیہِ ہے نہٕ برُن، تۄہہِ کوٚروٕ کِہیٖنۍ۔ شاید ترٛووٕ نہٕ خۄدایس تُہنٛدِس دِلس منٛز نکار تہٕ تۄہہِ کوٚروٕ نہٕ تُہنٛدِ کرنہٕ، پونٛسہٕ آیہِ نہٕ جمع کرنہٕ تہٕ خۄدایَن کوٚر تی خٲر، بہٕ چھَس یِم پونٛسہٕ تھاوان تہٕ ییٚمہِ کِنۍ تۄہہِ برٛونٛہہ کُن کار آسہِ ہیٚنۍ، یِم پونٛسہٕ دی گژھِ ہیٚنۍ، یُتھ نہٕ تۄہہِ برٛونٛہہ کُن اَمیُک قرض روزِ تہٕ اَسہِ کوٚر نہٕ تہِ۔ وۄنۍ کیٛاہ تُہۍ سوزنٲوِو جہنمس منٛز؟ نہ، مگر تُہۍ پچھتٲیِو نہٕ زِ $600 کارِ ہٕنٛدۍ قسط روٗدِو تۄہہِ 5 یا 7 یا 6 ؤری تام جمع کران، یوٚدوَے ہیٚکِو۔ وۄنۍ ہیٚکِو نہٕ تُہۍ تَمیُک توبہٕ کٔرِتھ۔ مگر ضروٗرت چھَنہٕ، زانان چھِو، بہتر فٲصلہٕ کرُن چھُ زیادٕ بہتر۔ تہٕ یوٗت تہِ نہٕ پچھتاوُن کانٛہہ ونہِ زانٛہہ کال مےٚ پچھتاوُن زِ یوٗتاہ ؤرین کوٚروٕ نہٕ ورزش۔ تہٕ کٔرِو تیٚلہِ یِہوٚے ٲنس منٛز وٕچھِتھ۔ بہٕ چھَس تۄہہِ کینٛہہ ونُن یژھان۔ پٔزۍ پٲٹھۍ ییٚلہِ تہِ گژھان چھُ، سُہ چھُ تیزی سان واپس یِوان۔ تہٕ مےٚ کوٚر نہٕ پتہ زِ مےٚ کیٛاہ گوٚو۔ زِ ییٖتٮ۪ن ؤرین کوٚروٕ کٲنٛسہِ ورزش، تُہۍ کٔرِو تیٚلی ٲنس منٛز وٕچھِتھ۔ بہٕ چھَس تۄہہِ کینٛہہ وَنُن یَژھان۔ پٔزۍ پٲٹھۍ، اَسہِ چھُ آسان تہٕ سُہ چھُ تیزی سان واپس یِوان۔ وَنو بہٕ یہِ، یہِ تۄہہِ آسان چھُ۔ سُہ چھُ گژھان، سُہ چھُ تیزی سان، مےٚ چھُنہٕ پتہ زِ مےٚ کیٛاہ گوٚو۔ بہٕ میٖجِس ڈیوس تہٕ ووٚنمَس زِ از آسہِ تسٕنٛدِ 60مہِ زا دۄہٕچ پارٹی تہٕ لوٗکھ چھِ نٮ۪صف پرس کران۔ ییٚلہِ زن بہٕ تسٕنٛز وٲنٛس چھَس ونان، سُہ چھُ جوان باسان۔ پٔزۍ پٲٹھۍ چھُ جوان، معٲفی دیٖزیو، مےٚ چھُنہٕ بُڈٕ ونُن، ییٚلہِ بہٕ تسٕنٛز وٲنٛس چھَس ونان۔ پٔزۍ پٲٹھۍ، بہٕ وَنو نہٕ تٔمۍ سٕنٛز وٲنٛس۔ تہٕ یہِ کِتھ پٲٹھۍ سپُد، مگر وجہ چھُ یہِ زِ 50 ؤرین تام کٔر تٔمۍ ورزش زِ خٲر زنان چھِ، بہٕ چھَس تس کُن وٕچھِتھ ونان، کاش مےٚ تہِ آسہِ ہے کوٚرمُت۔ خٲر، تُہۍ کٔرِو تی، یہِ تُہۍ برونٛہہ کُن تہِ یژھِو زِ مےٚ آسہِ ہے تیٚلہِ یہِ کوٚرمُت۔ کاش مےٚ آسہِ ہے نہٕ راتھ یہِ کھیومُت۔ خٲر، وۄنۍ گوٚو یہِ سٮ۪ٹھاہ ژیر، سُہ یڈ منٛز تہِ چھُ تۄہہِ تکلیف۔ کاش ییٚلہِ مےٚ شُرۍ لۄکٕٹۍ ٲسۍ، تیٚلہِ آسہِ ہے مےٚ تِمن کُن زیادٕ ظۄن دیُتمُت۔ وۄنۍ چھُنہٕ مےٚ باسان زِ یِمن سۭتۍ چھُ کانٛہہ تعلق تہٕ بیتری وغیرہ وغیرہ۔ وۄنۍ وٕچھو، یوٚدوَے میانہِ بولنہٕ سۭتۍ تۄہہِ کینٛہہ محسوٗس آسہِ سپُدمُت تہٕ یوٚدوَے تۄہہِ غلط چویسس مُتعلق محسوٗس آسہِ، تہٕ تُہۍ چھِو نہٕ حالاتو تہِ تَمہِ سۭتۍ کٔڑِتھ۔ یہِ چھُ اَسہِ یہِ ژینوٕنۍ دِوان زِ اَسہِ چھُنہٕ بس یہِ کرُن۔ یہِ ہیٚکہِ بدلاوُک وقت ٲسِتھ۔ از روتلہِ وٕچھِو تُہۍ شاید کینیڈاہس منٛز سپدن واجٮ۪ن کانفرنس تہٕ تُہۍ ؤنِو زِ بہٕ وقت چھُ میانہِ ذمہٕ دار بننُک یِتھۍ فٲصلہٕ کٔرِتھ۔ مہ سوٗنٛچِو زِ پگاہ آسہٕ نہٕ ییٚتہِ تہٕ بہٕ آسہٕ اتھ کانفرنسہِ منٛز۔ کیٛاہ تۄہہِ چھا معلوم زِ خۄداے سون پرٛٮ۪تھ کانٛہہ کرتوٗت وٕچھان چھُ، خاص کر ہُتٮ۪تھ یِم لُکھ بِہِتھ چھِ پننٮ۪ن صوفن پٮ۪ٹھ لر ترٲوِتھ سونٛچان چھَس تہٕ کانٛہہ چھُنہٕ تُہنٛدِ آسُن زانان۔ مےٚ دِناو کٲنٛسہِ ہٕنٛدِ گوٲہی کینٛہہ ہفتہٕ برٛونٛہہ ٹی وی یَس پٮ۪ٹھ سٹوڈیوَس منٛز، یِم بہٕ پھُٹراونَس تہٕ تٔمۍ ووٚن، بہٕ اوسُس نہٕ خۄدایَس خٲطرٕ زُوان، بہٕ اوسُس نشہٕ کران۔ پٔزۍ پٲٹھۍ وَنو بہٕ تۄہہِ وۄنۍ اکھ گوٲہی۔ ٹی وی سٹوڈیوَس منٛز یِم ییٚتٮ۪تھ بِہِتھ چھِ، بہٕ اوسُس نہٕ خۄدایَس خٲطرٕ زُوان، بہٕ اوسُس نشہٕ کران تہٕ باقٕے چیٖز تہِ اوسُس کران۔ تہٕ ووٚنُن، اَکہِ دۄہ اوسُس بہٕ آرام کُرسی پٮ۪ٹھ بِہِتھ بیٖر چٮ۪وان تہٕ تٔمۍ ووٚن، میٛٲنۍ موج اوس توتہِ وٕچھان، تٔمۍ ووٚن، توتہِ وٕچھُن سکریٖن منٛز تہٕ ووٚنُن، ژٕ چھُکھ آرام کُرسی پٮ۪ٹھ بِہِتھ بیٖر چٮ۪وان۔ تٔمۍ ووٚن، مےٚ ڈٔلۍ پٔنۍ، بہٕ آس بچاونہٕ، زانان چھِو۔ یہِ وٕچھِتھ باسیو مےٚ جان زِ کانفرنس چھِ ییٚتی، مگر لوٗکھ چھِ 60 الگ الگ زبانن منٛز دُنیا کٮ۪ن الگ الگ حصن منٛز وٕچھان۔ ہنا لگٲیِو گزان جان، کوتاہ بہتر چویسز بنٲیِو۔ پٔزۍ پٲٹھۍ کۭتیاہ جان چویسز تہٕ زندگی منٛز أنِو زبردست بدلاو۔ مطلب، ییٚلہِ خۄدایَن ووٚن، مےٚ چھُ تۄہہِ برونٛہہ کنہِ زندگی تہٕ موت تھوٚومُت، زندگی ہُنٛد چُناو کٔرِو، یُتھ زن تۄہہِ تُہنٛز پُے زُوِ ہمیشہٕ۔ تسُنٛد کیٛاہ مطلب اوس؟ چھُنہٕ شاہ ہٮ۪نَس سۭتۍ، مطلب چھُ زُوِو، مطلب سۄ زندگی یَتھ خۄداے وٲقف چھُ۔ کیٛازِکہِ سٲنۍ پرٛٮ۪تھ کُنہِ کٔرمٕتِس فصلُک اثر چھُ سانٮ۪ن شُرٮ۪ن پٮ۪ٹھ پٮ۪وان۔ میٲنِس مٲلِس پٮ۪ٹھ پیوٚو۔ تٔمۍ دِتۍ جُڑیمٕتۍ میانہِ زندگی ہٕنٛدٮ۪ن مُصیٖبتن سۭتۍ۔ مےٚ ہیٚتۍ جان فٲصلہٕ کرٕنۍ شروٗع تہٕ وۄنۍ چھِ میانٮ۪ن شُرٮ۪ن ہٕنٛز زندگی خۄشحال بنیمٕژ۔ پٔزۍ پٲٹھۍ چھِ تِم خۄشحال زندگی زُوان۔ تِہنٛز وٲنٛسہِ پٮ۪ٹھ ٲس میٲنۍ حالات خراب تہٕ تِہنٛدۍ شُرۍ چھِ تِہنٛدِ کھۄتہٕ تہِ بہتر۔ پٔزۍ پٲٹھۍ، کیٛازِکہِ تِم چھِ وٕنکٮ۪س 7، 8 تہٕ 9، 10 وُہٕرۍ۔ تِم چھِ سنڈے سکوٗل گٔژھِتھ سورُے زانان۔ یہِ چھَنہٕ مےٚ 50 ؤرشہِ تام تہِ ہیٚچھمُت ہیٚکیو۔ اَوٕ کِنۍ تِہُنٛد نیوٗمُت فٲصلہٕ چھُ تُہنٛدِس عیالَس پٮ۪ٹھ تہِ اثر تراوان۔ ٹی وی دٔسۍ چھِ وٕچھان آسان، مطلب سنجیدگی سان آسان عمل کران، یِتھ پٲٹھۍ چھُ عیالَس فٲیدٕ واتان ہمیشہٕ۔ أسۍ چھِ پرٛٮ۪تھ ساتہٕ وٕچھان لُکن ہٕنٛز زندگی بدلٲوِتھ۔ خٲر، خۄداے سُنٛد گارجار چھُ بیش قۭمتی تہٕ سٮ۪ٹھاہ اہم۔ یوٚدوَے میلہِ یہِ تہٕ مُقدس کِتاب چھِ وَنان، گارجار ژھٲنٛڈِو، 8:1، کیازِکہِ گاٹجار چھُ لال جوٲہرات کھۄتہٕ تہِ زبر تہٕ کانٛہہ تہِ خۄش یِوُن چیٖز چھُنہٕ اتھ مُقابل کِہیٖنۍ۔ یوٚدوَے أسۍ خۄداے سُنٛد گاٹجار ژھانٛڈو تہٕ تیٚلہِ پیٚیہِ نہٕ اَسہِ پننٮ۪ن فٲصلن پٮ۪ٹھ پچھتاوُن زانٛہہ تہِ۔ مےٚ چھُ باسان، تۄہہِ منٛز کۭتیاہن لوٗکھ چھِ سونٛچان زِ خٲر مےٚ آسہِ ہے نہٕ یہِ کوٚرمُت یا کاش مےٚ آسہِ ہے نہٕ یہِ کوٚرمُت۔ وۄنۍ پیٚیہِ نہٕ اَسہِ غلط فٲصلہٕ کٔرِتھ تہِ سونٛچُن زِ کاش مےٚ آسہِ ہے اَمہِ کھۄتہٕ تہِ زبر کینٛہہ کوٚرمُت۔ أسۍ ہٮ۪کو شروٗعات کرٕنۍ ہیٚچھِتھ تہٕ فٲصلہٕ تہٕ یہِ صحیح فٲصلہٕ کرُن تہٕ بہتر وقت ژھانٛڈُن سہل کینٛہہ تہِ۔ تِم ہٮ۪کن پتہٕ پٔکۍ زندگی منٛز پانس مُصیبت نِش بچاونہٕ خٲطرٕ فٲصلہٕ کٔرِتھ پٔزۍ پٲٹھۍ۔ خۄداے سُنٛد انتظار کِتھ پٲٹھۍ کرو؟ پننہِ دِلٕچ کتھ کِتھ بوزو؟ تہٕ جذبات لٲرۍ روٗزِتھ کرو نہٕ کینٛہہ۔ مےٚ چھُ یقیٖن زِ یِتھ پٲٹھۍ وٲتِو تُہۍ خٲر۔ فوراً کٔرِو امہِ خٲطرٕ آرڈر تہٕ مٔشرٲیِو زِ خۄداے چھُ تُہُنٛد سخ لول۔ یہِ مہٕ مٔشرٲیِو، تس نِش چھُ تُہنٛدِ خٲطرٕ اکھ خاص منصوٗبہٕ تہٕ وعدٕ کٔرِو۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔